اورٕ حظ رُکو سا۔ یہِ کٔمۍ دیُتُے؟ یہِ۔ أمِس کیٛاہ ناو؟ فاروق انکل۔ ژےٚ کیٛاہ چھُ ناو؟ احمد۔ احمد دیٖدارا؟ احمد بشیٖر۔ بشیٖر، احمد بشیٖر؟ احمد رشیٖد۔ مےٚ اوس وَنان احمد بشیٖر۔ احمد بشیٖر۔ تَلہٕ کۭتیٛاہ چھِ آمٕتۍ؟ اَسہِ چھِ چَندٕ بٔرِتھ۔ تَلہٕ مےٚ ہاوٕ۔ یِمن چھِ پانٛژھ۔ پانٛژھ۔ سَتھ۔ وَن، بہٕ چھُس اپیٖل کران۔ بہٕ چھُس اپیٖل کران، مےٚ چھُ اَنُن بوٗٹھ، مےٚ چھُ اَنُن فُٹ بال تہٕ وردی۔ کٔمِس چھُس اپیٖل کران؟ عروب انکلس۔ السلام علیکم، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ کٔمِس حظ چھُکھ اپیٖل کران وَنہٕ؟ عروب انکلس۔ کیٛاہ چھُے اَنُن؟ بوٗٹھ، بیٚیہِ؟ وردی، فُٹ بال۔ ہاں، صاحب جِیَس کیٛاہ چھُکھ وَنان؟ بُڈٕ۔ بیٚیہِ نا پونٛسہٕ سوزِ، ؤنِس پونٛسہٕ سوز۔ بابا، مےٚ دِ پونٛسہٕ۔ مےٚ کیٛازِ کٔر خۄش؟ سُہ کٔری ژےٚ خۄش، ژٕ یہِ وَنان چھَس۔ نہ، سُہ دَپی، ژےٚ ووٚن نا، سُہ کٔری ژےٚ خۄش۔ ژےٚ ووٚن نا مےٚ موج چھِ مےٚ زَنان۔ نہ۔ سُہ چھُ چٲنِس مٲلِس، ژےٚ کَتہِ چھے؟ وٕے۔ ہا۔ ژٕ چھُکھ پَتہٕ تٔمِس بَچہٕ بَنیومُت۔ مےٚ ووٚن نا، یے ووٚن مےٚ، مےٚ ووٚن مےٚ۔ مےٚ کیٛاہ ووٚن؟ روٗپ انکل، روٗپ انکل۔ مےٚ کَرا کَتھ، مےٚ کَرا کَتھ؟ نہ۔ أمۍ کیٛاہ ووٚنُے ژےٚ؟ اچھا، بہٕ وَنَے نہٕ کینٛہہ۔ روٗپ انکلَن ووٚن۔ أمۍ کیٛاہ ووٚنُے ژےٚ؟ أمۍ کیٛاہ ووٚنُے ژےٚ؟ موج چھے ژےٚ زَنان۔ مےٚ کَتہِ ووٚن مےٚ؟ روٗپ انکلَن ووٚن مےٚ، دوٚپمَے، یہِ چھُے وَنان۔ ژےٚ چھے موج زَنان، پوٚز وَن چھِ ژےٚ۔ ہا؟ سُہ چھِ صاحب جی زَنان؟ میٛٲنۍ۔ چٲنۍ چھے؟ اَدٕ بہٕ وَنہٕ صاحب جِیَس، دوٚپُس تھاو ژھٹان۔ ژےٚ چھِ مول چھِ موہنیو ژےٚ؟ نہ، بُڈٕ۔ بُڈٕ، سۄ چھِ بُڈٕ، ہا؟ بہٕ وَنہٕ تٔمِس، تٔمۍ دوٚپ، یہِ چھِ بُڈٕ، تہِ وَن۔ وۄنۍ کٔمِس سۭتۍ کَرَکھ ژٕ خانٛدر؟ اچھا، سوزِ سُہ کَرُن، چھُنہ کَرُن؟ میرا بیٹا ہے، یہ ہم زمین پہ آئے ہیں اور سب کی زمین پہ آج پہلا دن ہے۔ تو ادھر دکھاؤ، یہ ہمارا بیٹا ہے، اس کو فٹ بال لانی ہے اور وردی لانی ہے نا۔